پٔتمہِ اُمت کٮ۪ن اِنسانن منٛز ٲس بٔڑ بار بٮ۪مٲرۍ۔ سوال آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ بٮ۪مٲرۍ کۄس حض چھِ؟ محمد عربی صلی اللہ علیہ وسلم بیان کران، الحسد والبغضاء، حسد تہٕ بغض۔ حسد تہٕ بغض چھِ سۄ بٮ۪مٲرۍ، ییٚمیُک خطرٕ باسیو پانہٕ محمد عربی صلی اللہ علیہ وسلم۔ کہِ اُمت کٮ۪ن مُسلمانن تہِ ما لگہِ یہِ بٮ۪مٲرۍ؟ حسد ما آسہِ أکِس اکھ سُنٛد، بغض ما آسہِ أکِس اکھ سُنٛد؟ مُسلمان بٲے سٕنٛز ترقی آسہِ نہٕ مُسلمانس خۄش یِوان کینٛہہ۔ اگرے أسۍ وٕچھو، مےٚ تۄہہِ گۄڈٕنیتھٕے بیان کوٚر کہِ مومِن چھُ پانہٕ ؤنۍ بارٕنۍ۔ اور یُس زن یہِ مومِن چھُ، یہِ گوٚژھ خۄش گژھُن ییٚمہِ ساتہٕ بیٛاکھ مُسلمان بوے ترقی کرِ۔ مگر یہِ گٔے دور کی بات۔ اگر تُہۍ وٕچھِو، وٕنکٮ۪ن چھُ بٲیِس بٲے سُنٛد حسد یِوان، ہمسایس چھُ ہمسایہِ سُنٛد حسد یِوان، رشتہٕ دارس چھُ رشتہٕ دار سُنٛد حسد یِوان، دوستس چھُ دوستہٕ سُنٛد حسد یِوان۔ خوشی چھُنہٕ اَسہِ یِوان کہِ مُسلمان بوے کیٛاہ گژھِ ترقی کرُن۔ خوشی چھُنہٕ اَسہِ یِوان کہِ ہمسایہِ کیٛاہ گوٚژھ مکان شیرُن۔ خوشی چھُنہٕ اَسہِ یِوان کہِ ہمسایہِ کیٛاہ گوٚژھ گٲڑۍ اَنُن۔ خوشی چھُنہٕ اَسہِ یِوان کہِ ہمسایس کیٛاہ گوٚژھ ہر کانٛہہ چیٖز ایویلیبل آسُن۔ اَسہِ چھُ حسد یِوان۔ اور یہِ حسد چھُ واریاہ بٔڑ بٮ۪مٲرۍ۔ ییٚلہِ یہِ بٮ۪مٲرۍ دِلس لگان چھِ، ایمان چھُ دِلہٕ اندر یہِ ختم ژھٕنان یہِ حسد کٔرِتھ۔ یتھ مُتعلق محمد عربی صلی اللہ علیہ وسلمو بیان کوٚر، لا يجتمع في جوف العبد الایمان والحسد۔ محمد عربی صلی اللہ علیہ وسلمو کوٚر بیان کہِ زٕ چیٖز ہیٚکن نہٕ أکِس اِنسانس اندر روٗزِتھ کینٛہہ، أکِس دِلس اندر ہیٚکن نہٕ زٕ چیٖز روٗزِتھ کینٛہہ۔ حسد تہٕ ایمان ہیٚکن نہٕ یکجا روٗزِتھ کینٛہہ۔ یا آسہِ حسدٕے ہوت، نتہٕ آسہِ ایمانٕے ہوت۔ ییٚمِس اِنسانس اندر حسد آسہِ، تٔمِس اندر آسہِ نہٕ تیٚلہِ ایمان کینٛہہ۔ ییٚمِس اندر ایمان آسہِ، تٔمِس اندر آسہِ نہٕ حسد تیٚلہِ کینٛہہ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايات برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آمنہ سُنٛد جانِ جانان رحمتاً للعالمین۔ آمنہ سُنٛد جانِ جانان رحمتاً للعالمین۔ رہبری ہٕنٛز رٕژ مثالا رحمتاً للعالمین۔ رہبری ہٕنٛز رٕژ مثالا رحمتاً للعالمین۔ گاشہِ ہووُن دُنیاہس، جہالتس رۄخصت کوٚرُن۔ گاشہِ ہووُن دُنیاہس، جہالتس رۄخصت کوٚرُن۔ رہبری ہٕنٛز رٕژ مثالا، رحمت للعالمین۔ رہبری ہٕنٛز رٕژ مثالا، رحمت للعالمین۔ ووٚتھ جنازہ کفر شرکس، آو دیٖنُک نوٚو بہار۔ ووٚتھ جنازہ کفر شرکس، آو دیٖنُک نوٚو بہار۔ دیٖن دُنیا زانراوان، رحمت للعالمین۔ دیٖن دُنیا زانراوان، رحمت للعالمین۔ کس کران رب لول متلاے، یس مزمل چھُے خطاب۔ کس کران رب لول متلاے، یس مزمل چھُے خطاب۔ حسن جمالُک رُت نشانہ، رحمت للعالمین۔ حسن جمالُک رٕژ مثالا، رحمت للعالمین۔ منتظر ہر دم کران چھُے زار پارا مالکس۔ منتظر ہر دم کران چھُے زار پارا مالکس۔ جنتُک ہم سایہِ تھاوُم، رحمت للعالمین۔ جنتُک ہم سایہِ تھاوُم، رحمت للعالمین۔ صلی اللہ تعالیٰ علیہ وسلم۔ تمام قسمٕکۍ تعریف و تمجید، بزرگی تہٕ برتری، حمد و ثنا، ذکر و اذکار، تسبیحات تہٕ تہلیلات تس پروردگارس کُن سزاوار، یُس خالق کل، مالک ارض و سماوات چھُ، یہِ دُنیا بناون وول تہٕ مٹاون وول چھُ، یُس وحدہ لا شریک چھُ، ییٚمِس نہٕ کٕہٕنۍ شریک شوٗبہِ، ییٚمِس تمام تعریف، تمام عبادات شوٗبن۔ اور بے شمار درود و سلام، بے شمار درود و رحمت، درود و عظمت جناب نبی برحق، امام اعظم، فخر رسل، نبی مکرم، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ پروردگار سُنٛد چھُ فضل و کرم، پروردگار سُنٛد چھُ احسان تہٕ کرم کہِ تٔمۍ پروردگارن دیُت اَسہِ مُسلمانن بیٚیہِ اَکہِ پھِرِ پننِس یتھ گرس منٛز جمع گژھنُک توفیق۔ اور أزکِس خطبس اندر آسہِ میون موضوع اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ اسلامی بھایی چارہ۔ گۄڈٕنٮ۪تھ گژھِ ہر کٲنٛسہِ مُسلمانس یہِ پتہ آسٕنۍ، امہِ برونٛٹھ تہِ آسِوٕ تۄہہِ واریاہے لٹہِ بوٗزمُت کہِ مومِن چھِ پانہٕ ؤنۍ بارٕنۍ، مُسلمان چھِ پانہٕ ؤنۍ بٲے۔ مُسلمانن چھِ أکِس اکھ سٕنٛز ہمدردی، أکِس اکھ سٕنٛدِ خٲطرٕ محبت تہٕ الفت۔ پروردگار بیان کران قرآنِ حکیمس اندر، انما المؤمنون اخوة فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ پروردگار فرماوان سورۃ الحجرات آیت نمبر 10 اندر کہ مومن چھِ پانہٕ ؤنۍ بارٕنۍ، اور ییٚمہِ ساتہٕ یِمن مومنن، ییٚمہِ ساتہٕ یِمن بارنٮ۪ن پانہٕ ؤنۍ کُنہِ ساتہٕ جھگڑٕ آسہِ گژھان، لڑٲے آسہِ گژھان، کُنہِ تہِ قٕسمُک کانٛہہ چیٖز آسہِ گژھان، نفرت آسن أکِس بیٚیِس سۭتۍ کران، فَأَصْلِحُوا بَيْنَ أَخَوَيْكُمْ، یِمن دۄن مُسلمان بارنٮ۪ن، یِمن دۄن بارنٮ۪ن ٲسۍزیو پانہٕ ؤنۍ صلاح کران۔ اگر نہٕ یِم پانہٕ ؤنۍ کتھ آسن کران، أکِس اکھ سٕنٛز آسہِ شرارت، أکِس اکھ سٕنٛز آسہِ نفرت، یِمن ٲسۍزیو پانہٕ ؤنۍ صلاح کران۔ فَأَصْلِحُوا بَيْنَ أَخَوَيْكُمْ، یِمن دۄن بارنٮ۪ن ٲسۍزیو پانہٕ ؤنۍ صلاح کران۔ وَاتَّقُوا اللَّهَ لَعَلَّكُمْ تُرْحَمُونَ، اور پروردگار سُنٛد تقویٰ کٔرِو اختیار، تاکہ پروردگار کرِ تۄہہِ پٮ۪ٹھ رحم۔ اگر أسۍ وٕچھو کہ یہِ رشتہٕ مومنن پانہٕ ؤنۍ، مُسلمانن پانہٕ ؤنۍ، اہلِ ایمانن پانہٕ ؤنۍ، یہِ رشتہٕ چھُنہٕ أسۍ بنوومُت کینٛہہ، یہِ رشتہٕ چھُنہٕ بنیومُت أزۍ کینٛہہ، بلکہ یہِ چھُ تتہِ پٮ۪ٹھ وجوٗدس منٛز آمُت، ییٚمہِ ساتہٕ آدم علیہ الصلوۃ والسلام تخلیق آیہِ کرنہٕ۔ يَا أَيُّهَا النَّاسُ اعْبُدُوا، يَا أَيُّهَا النَّاسُ اتَّقُوا اللَّهَ، يَا أَيُّهَا النَّاسُ اعْبُدُوا رَبَّكُمُ الَّذِي خَلَقَكُم مِّن نَّفْسٍ وَاحِدَةٍ۔ سورۃ النساء، آیت مبارکہ اندر پروردگار بیان کران، يَا أَيُّهَا النَّاسُ اعْبُدُوا رَبَّكُمُ الَّذِي خَلَقَكُم مِّن نَّفْسٍ وَاحِدَةٍ۔ پروردگار سُنٛد تقویٰ کٔرِو اختیار، ییٚمۍ پروردگارن اکھ نفس پٲدٕ کوٚر۔ وَخَلَقَ مِنْهَا زَوْجَهَا، اور امہِ پتہٕ بنووُن أمِس نفسہٕ سٕنٛدِ خٲطرٕ جورٕ۔ وَبَثَّ مِنْهُمَا رِجَالًا كَثِيرًا وَنِسَاءً، اور امے جورٕ پٮ۪ٹھ بنٲے پروردگارن کثیر تعدادس منٛز مرد تہٕ خواتین۔ اگر أسۍ وٕچھو، سون یُس زن جد امجد چھُ، سُہ چھُ اکوے، ابو البشر چھُ اکوے، آدم علیہ الصلوۃ والسلام۔ أمۍ سٕے پٮ۪ٹھ آیہِ تمام اولاد، تمام مُسلمان، تمام انسان، یِہُنٛد مول چھُ آدم علیہ الصلوۃ والسلام۔ امہِ طریٖقہٕ تہِ چھِ أسۍ پانہٕ ؤنۍ بارٕنۍ۔ اور پروردگار بیان کران، إِنَّمَا الْمُؤْمِنُونَ إِخْوَةٌ، کہ مومن چھِ پانہٕ ؤنۍ بارٕنۍ۔ فَأَصْلِحُوا بَيْنَ أَخَوَيْكُمْ، ییٚمہِ ساتہٕ یِمن پانہٕ ؤنۍ جھگڑٕ آسہِ گژھان، یِمن ٲسۍزیو پانہٕ ؤنۍ صلاح دِوان کٔرِتھ، یِمن ٲسۍزیو پانہٕ ؤنۍ صلاح دِوان کٔرِتھ۔ ییٚمہِ ساتہٕ یِمن جھگڑٕ آسہِ پانہٕ ؤنۍ گژھان، ییٚمہِ ساتہٕ یِمن اختلاف آسہِ پانہٕ ؤنۍ آسان، فَأَصْلِحُوا بَيْنَ أَخَوَيْكُمْ، اور یِمن ٲسۍزیو امہِ ساتہٕ پانہٕ ؤنۍ صلاح کران۔ وَاتَّقُوا اللَّهَ لَعَلَّكُمْ تُرْحَمُونَ، اور بیٚیہِ کٔرِو پروردگار سُنٛد تقویٰ اختیار، تاکہ پروردگار کرِ تۄہہِ پٮ۪ٹھ رحم۔ مگر اگر أسۍ وٕچھو، یُس مُسلمانن اتحاد تہٕ اتفاق پانہٕ ؤنۍ گژھِ آسُن، یۄس یوٗنِٹی گژھِ آسٕنۍ، یۄس کاپریشن گژھِ مُسلمانن پانہٕ ؤنۍ آسٕنۍ، سۄ چھنہٕ وٕنکٮ۪ن اَسہِ پانہٕ ؤنۍ کینٛہہ۔ سۄ کاپریشن چھنہٕ اَسہِ وٕنکٮ۪ن پانہٕ ؤنۍ کینٛہہ۔ سُہ بھایی چارہ چھُنہٕ اَسہِ وٕنکٮ۪ن پانہٕ ؤنۍ کینٛہہ۔ سۄ یوٗنِٹی چھنہٕ اَسہِ پانہٕ ؤنۍ وٕنکٮ۪ن کینٛہہ۔ سُہ اتحاد تہٕ اتفاق چھُنہٕ اَسہِ وٕنکٮ۪ن پانہٕ ؤنۍ کینٛہہ۔ کیازِ کہِ سانٮ۪ن دِلن منٛز چھُ حسد، سانٮ۪ن دِلن منٛز چھُ بغض، سانٮ۪ن دِلن منٛز چھُ نفرت أکِس اکھ سٕنٛدِ خٲطرٕ۔ اور ییٚمہِ ساتہٕ اگرے تُہۍ وٕچھان ٲسِو عرفِ عامس اندر، کانٛہہ رشتہٕ دار، کانٛہہ ہمساے، کانٛہہ یار دوس ییٚلہِ ترقی کران چھُ، أمِس پروردگار مال و دولت عطا چھُ کران، ییٚلہِ أمِس پروردگار کانٛہہ چیٖز عطا چھُ کران، کانٛہہ نعمت چھُس عطا کران، عام یِم زن مُسلمان چھِ آسان، یُس أمۍ سُنٛد ہمساے چھُ آسان، أمۍ سُنٛد رشتہٕ دار چھُ آسان، أمۍ سٕنٛدۍ یار دوس چھِ آسان، أمۍ چھِ دپان، ہے، أمِس کِتھ پٲٹھۍ سوٗز پروردگارن یوٗت؟ ہے، یہِ اوسُے نہٕ اتھ قٲبِل، أمِس کیازِ سوٗز پروردگارن یوٗت؟ ہے، یہِ اوس گۄناہ کران، أمِس کیازِ سوٗز پروردگارن مال و دولت؟ یہِ اوس نہٕ نٮ۪مازٕے پران، أمِس کیازِ سوٗز پروردگارن مال و دولت تہٕ باقٕے نعمتہٕ؟ نتیٖجہٕ کیٛاہ چھُ نیران؟ یہِ مُسلمان بوے چھُ پننِس بٲیِس کُن حسد کران، حسدٕچو نظرو چھُ یہِ پننِس مُسلمان بٲیِس کُن وٕچھان، پننِس ہمسایس کُن وٕچھان، پننِس رشتہٕ دارس کُن وٕچھان، پننِس یارس دوستس کُن چھُ یہِ حسدٕچو نظرو وٕچھان۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ ییٚمہِ ساتہٕ اکھ اِنسان بیٚیِس اِنسانس کُن حسدٕچو نظرو وٕچھان چھُ، أمِس چھُ تکلیٖف واتان، یہِ چھُنہٕ سیوٚد روزان کینٛہہ، کیازِ کہِ نظر چھِ حق، العین حق، نظر چھِ حق، نظر پورٕنۍ چھِ حق، حسدٕچ نظر چھِ پوران۔ مگر أسۍ کیٛاہ چیٖز چھِ پتہٕ اختیار کران امہِ خٲطرٕ؟ ییٚلہِ کہِ اَسہِ مُسلمانس باسان چھُ کہِ مےٚ چھِ نظر پوران، مےٚ چھِ حسدٕچ نظر لگان، یہِ چھُ چپنہِ کھٲرۍ تھاوان عذاب، یہِ چھُ نالہٕ کھور تھاوان عذاب، گاڑٮ۪ن تھاوان نالہٕ کھور تہٕ چپنہِ کھور عذاب، مکانن تھاوان نالہٕ کھور تہٕ چپنہِ کھور عذاب۔ بعض اوقات ٲسِو تُہۍ وٕچھان، ییٚمہِ ساتہٕ لۄکُٹ بچہٕ اکھ چھُ آسان، زٮ۪نہٕ وِزِ چھُ یہِ واریاہ زیادٕ خوٗبصوٗرت آسان۔ اور مُسلمان کیٛاہ چھِ وٕنکٮ۪ن کران؟ یِم چھِ کرٛہُن ٹیوٚک أمِس بٕتھِس تھاوان، دَپان، اَمہِ سۭتۍ پورٮ۪س نہٕ نظر کینٛہہ۔ یہِ چھُنہٕ سون طریٖقہٕ کینٛہہ، یہِ چھُنہٕ اِسلٲمی طریٖقہٕ کینٛہہ، یہِ چھُنہٕ محمد عربی صلی اللہ علیہ وسلمن ہُنٛد طریٖقہٕ کینٛہہ، بلکہِ چھُ یہِ غیر مسلمن ہُنٛد طریٖقہٕ۔ اگر تُہۍ وٕچھان ٲسِو، یِم زن غیر مسلم چھِ، ییٚمہِ ساتہٕ تِمن بچہِ چھُ آسان لۄکُٹ، یِم چھِ أمِس کرٛہُن ٹیوٚک تھاوان بٕتھِس، دَپان، أمِس گژھِ نہٕ نظر لگٕنۍ کینٛہہ۔ مگر اَمہِ سۭتۍ چھَنہٕ نظرِ پٮ۪وان کٕہٕنۍ فرق، بلکہِ پروردگار چھُ بیان کران، یۄس زن انسان سٕنٛز یہِ نظر چھِ، حسدٕچ نظر چھِ، حسدس چھُنہٕ کٕہٕنۍ علاج، دُشمنس چھُ علاج، دُشمنس سۭتۍ کٔرِو حُسنِ سلوٗک، سُہ بنہِ تُہُنٛد دوست، مگر حسدس چھُنہٕ کٕہٕنۍ علاج۔ تیٚلہِ کیٛاہ علاج چھُ حسدس؟ مٔنٛگِو پروردگارس، ییٚلہِ باسان آسِوٕ حسدٕچ نظر چھِ اَسہِ پٮ۪ٹھ پٮ۪وان، مٔنٛگِو پروردگارس، ومن شر حاسد اذا حسد۔ پروردگارا، أسۍ چھِ ژےٚ پناہ منٛگان حٲسدٕ سٕنٛدِ حسدٕ نِش، ییٚمہِ ساتہٕ سُہ حسد آسہِ کران۔ فرماوان کائناتُک امام، امتُک غمخوار محمد عربی صلی اللہ تعالیٰ علیہ وسلم، دب الیکم داء الامم قبلکم۔ محمد عربی صلی اللہ علیہ وسلم بیان کران کہ خطرٕ چھُ باسان محمد رسول اللہ صلی اللہ علیہ وسلم کہ پٔتمٮ۪ن اُمتن اندر ٲس اکھ بٔڑ بار بٮ۪مٲرۍ اکھ۔ پٔتمہِ اُمت کٮ۪ن انسانن منٛز ٲس بٔڑ بار بٮ۪مٲرۍ۔ خطرٕ چھُ باسان محمد عربی صلی اللہ علیہ وسلمن کہ یہِ بٮ۪مٲرۍ ما لگہِ میٲنِس اُمتس تہِ، اُمت کٮ۪ن مسلمانن، تِمن تہِ ما لگہِ یہِ بٮ۪مٲرۍ، وقتہٕ کِس مسلمانس تہِ ما لگہِ یہِ بٮ۪مٲرۍ۔ سوال آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ بٮ۪مٲرۍ کۄس حض چھِ؟ محمد عربی صلی اللہ علیہ وسلم بیان کران، الحسد والبغضاء، حسد تہٕ بغض۔ حسد تہٕ بغض چھِ سۄ بٮ۪مٲرۍ، ییٚمیُک خطرٕ باسیو پانہٕ محمد عربی صلی اللہ علیہ وسلمن۔ کیازِ کہِ پٔتمٮ۪ن اُمتن اندر تہِ اوس حسد تہٕ بغض، اور محمد عربی صلی اللہ علیہ وسلمو فرموو کہ خطرٕ چھُ باسان رسول اللہ صلی اللہ علیہ وسلمن کہ اُمت کٮ۪ن مسلمانن تہِ ما لگہِ یہِ بٮ۪مٲرۍ۔ حسد ما آسہِ أکِس اکھ سُنٛد، بغض ما آسہِ أکِس اکھ سُنٛد، مسلمان بٲے سٕنٛز ترقی آسہِ نہٕ مسلمانس خۄش یِوان کینٛہہ۔ اگرے أسۍ وٕچھو، مےٚ تۄہہِ گۄڈٕنیتھٕے بیان کوٚر کہِ مومِن چھُ پانہٕ ؤنۍ بارٕنۍ، اور یُس زن یہِ مومِن چھُ، یہِ گوٚژھ خۄش گژھُن ییٚمہِ ساتہٕ بیٛاکھ مسلمان بوے ترقی کرِ۔ مگر یہِ گٔے دور کی بات۔ اگر تُہۍ وٕچھِو، وٕنکٮ۪ن چھُ بٲیِس بٲے سُنٛد حسد یِوان، ہمسایس چھُ ہمسایہِ سُنٛد حسد یِوان، رشتہٕ دارس چھُ رشتہٕ دار سُنٛد حسد یِوان، دوستس چھُ دوستہٕ سُنٛد حسد یِوان۔ خوشی چھُنہٕ اَسہِ یِوان کہِ مسلمان بوے کیٛاہ گژھِ ترقی کرُن، خوشی چھُنہٕ اَسہِ یِوان کہِ ہمسایہِ کیٛاہ گوٚژھ مکان شیرُن، خوشی چھُنہٕ اَسہِ یِوان کہِ ہمسایہِ کیٛاہ گوٚژھ گٲڑۍ اَنُن، خوشی چھَنہٕ اَسہِ یِوان کہِ ہمسایَس کیٛاہ گوٚژھ ہر کانٛہہ چیٖز ایویلیبل آسُن۔ اَسہِ چھُ حسد یِوان، اور یہِ حسد چھِ واریاہ بٔڑ بٮ۪مٲرۍ۔ ییٚلہِ یہِ بٮ۪مٲرۍ دِلس لگان چھِ، ایمان چھُ دِلہٕ اندر یہِ ختم ژھٕنان یہِ حسد کٔرِتھ۔ یَتھ مُتعلِق محمد عربی صلی اللہ علیہ وسلمو بیان کوٚر، لا يجتمع في جوف العبد الایمان والحسد۔ محمد عربی صلی اللہ علیہ وسلمو کوٚر بیان کہِ زٕ چیٖز ہیٚکن نہٕ أکِس اِنسانس اندر روٗزِتھ کینٛہہ، أکِس دِلس اندر ہیٚکن نہٕ زٕ چیٖز روٗزِتھ کینٛہہ۔ حسد تہٕ ایمان ہیٚکن نہٕ یکجا روٗزِتھ کینٛہہ۔ یا آسہِ حسدٕے ہوت، نتہٕ آسہِ ایمانٕے ہوت۔ ییٚمِس اِنسانس اندر حسد آسہِ، تٔمِس اندر آسہِ نہٕ تیٚلہِ ایمان کینٛہہ۔ ییٚمِس اندر ایمان آسہِ، تٔمِس اندر آسہِ نہٕ حسد تیٚلہِ کینٛہہ۔ محمد عربی صلی اللہ علیہ وسلمو کوٚر بیان، لا يجتمع في جوف العبد الایمان والحسد، کہِ زٕ چیٖز ہیٚکن نہٕ یکجا روٗزِتھ کینٛہہ۔ حسد تہٕ ایمان ہیٚکہِ نہٕ یکجا روٗزِتھ کینٛہہ۔ ییٚمِس اندر حسد اوس، سُہ آسہِ نہٕ ایماندار کینٛہہ، تٔمِس اندر آسہِ نہٕ ایمان کینٛہہ۔ اور ییٚمِس اندر ایمان آسہِ، تٔمِس اندر گوٚژھ نہٕ تیٚلہِ حسد آسُن کینٛہہ۔ اور اکھ مثال دِوان محمد عربی صلی اللہ علیہ وسلم کہِ یہِ حسد کۭژاہ خطرناک بٮ۪مٲرۍ چھِ۔ یہِ حسد چھِ نیکین تباہ تہٕ برباد کران۔ محمد عربی صلی اللہ علیہ وسلمو کوٚر بیان، یِتھ پٲٹھۍ نار لٔکرِ چھُ کران تباہ تہٕ برباد۔ ییٚلہِ ہوٚچھ لٔکٕر چھِ آسان، ییٚلہِ اَتھ نار یِوان چھُ دِنہٕ، یہِ نار چھُ اَتھ لٔکرِ کھٮ۪وان، یہِ چھُ اَتھ لٔکرِ تباہ تہٕ برباد کران۔ محمد عربی صلی اللہ علیہ وسلم بیان کران، یِتھے پٲٹھۍ چھُ یہِ حسد نیکین کھٮ۪وان، یِتھے پٲٹھۍ چھُ یہِ حسد تباہ تہٕ برباد کران۔ اور اکھ مثال دِژٕکھ، هي الحالقة، اور اکھ مثال دِژٕکھ حسدس مُتعلق، حسد گوٚو بلیڈ۔ یِتھ پٲٹھۍ زن کٲشرِس منٛز أسۍ کھوٗر چھِ آسان، ییٚلہِ أسۍ مستس کھوٗر چھِ لاگان، یہِ مس چھُ ختم گژھان، یہِ چھُ صاف گژھان کلہٕ پٮ۪ٹھ، یہِ چھُ تباہ تہٕ برباد یہِ مس گژھان، یہِ چھُ پتھر پٮ۪وان۔ محمد عربی صلی اللہ علیہ وسلمو کوٚر بیان، لا أقول تحلق الشعر، مگر یہِ چھُنہٕ سُہ کھوٗر کینٛہہ، یہِ حسد چھُنہٕ سُہ کھوٗر کینٛہہ یُس مستس چھُ یِوان لاگنہٕ، بلکہِ کُس کھوٗر چھُ یہِ؟ ولكن تحلق دينا، یہِ چھُ سُہ کھوٗر یُس زن دیٖنس چھُ ژھٕنان تباہ تہٕ برباد کٔرِتھ، یُس زن دیٖنس چھُ ژھٕنان ختم کٔرِتھ۔ ییٚلہِ أکِس مُسلمانس اندر دیٖندٲری آسہِ، دیٖن آسہِ، اگرے حسد آوُس مُسلمان بٲے سُنٛد، یہِ دیٖندٲری چھِ تباہ تہٕ برباد گژھان، یہِ دیٖندٲری چھِ ختم گژھان۔ محمد عربی صلی اللہ علیہ وسلم بیان کران۔ اور یۄس زن گۄڈٕنِچ نافرمٲنی ٲس، یُس زن گۄڈٕنیُک گۄناہ اوس، ییٚمہِ ذٔریعہٕ پروردگار سٕنٛز نافرمٲنی آیہِ کرنہٕ، سُہ اوس نہٕ شراب کینٛہہ، سُہ ٲس نہٕ بدکٲری کینٛہہ، سُہ اوس نہٕ زِنا کینٛہہ، سُہ اوس نہٕ بیٚیہِ کانٛہہ بوٚڑ گۄناہ کینٛہہ، بلکہِ اوس سُہ حسد۔ حسد اوس سُہ گۄڈٕنیُک گۄناہ، ییٚمہِ ذٔریعہٕ پروردگار سٕنٛز نافرمٲنی آیہِ کرنہٕ۔ ییٚمہِ ساتہٕ پروردگارن آدم علیہ الصلوۃ والسلام تخلیق کٔرۍ، اَمہِ پتہٕ دیُتُن حُکم شیطانس اور فرشتن دیُتُن حُکم، آدم علیہ الصلوۃ والسلامن کٔرِو سجدٕ۔ تمام فرشتو کوٚر سجدٕ، شیطانن کوٚر انکار، کیازِ کہِ حسد آوُس آدم علیہ الصلوۃ والسلامن ہُنٛد۔ اور شیطانن فرموو، "انا خیر منہ خلقتنی من نار وخلقتہ من طین۔" اے پروردگارا، کیٛاہ کرٕ بہٕ آدمس سجدٕ؟ یہِ چھُ ژےٚ میٚژِ ہُنٛد بنوومُت اور بہٕ چھُس نارُک بنوومُت، بہٕ کیٛاہ کرٕ آدمس سجدٕ؟ مےٚ چھِ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ عظمت، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ طاقتور، أمۍ سٕنٛدِ کھۄتہٕ مضبوٗط۔ یہِ چھُ کمزور اِنسان، یُس میٚژِ ہُنٛد چھُ بنوومُت ژےٚ اور بہٕ چھُس نارُک بنوومُت، بہٕ کیٛاہ کرٕ أمِس سجدٕ؟ شیطانس آو حسد، اور ییٚمہِ ساتہٕ حسد آوُس، أتھۍ حسدٕ کِس بُنیادس پٮ۪ٹھ ژھٕنِس پروردگارن لعنت نٲلۍ اور گمراہ گوٚو شیطان۔ غلطی کیٛاہ ٲسٕس؟ حسد آوُس۔ شراب اوسُن نہٕ چوٚمُت کینٛہہ، بدکٲری ٲسٕن نہٕ کٔرمٕژ کینٛہہ، زِنا اوسُن نہٕ کوٚرمُت کینٛہہ، بیٚیہِ کانٛہہ بوٚڑ بارٕ گۄناہ اوسُن نہٕ کوٚرمُت کینٛہہ، لُکن ہُنٛد حق اوسُن نہٕ کھیوٚمُت کینٛہہ، یتیٖمن ہُنٛد مال اوسُن نہٕ کھیوٚمُت کینٛہہ، رِشوت ٲسٕن نہٕ رٔٹمٕژ کینٛہہ، بیٚیہِ کانٛہہ گۄناہ اوسُن نہٕ کوٚرمُت، بلکہِ آوُس حسد آدم علیہ الصلوۃ والسلامن ہُنٛد۔ پروردگارن کیازِ فرموو فرشتن؟ پروردگارن کیازِ فرموو أمِس؟ پروردگارن کیازِ فرموو شیطانس کہِ آدمس کٔرِو سجدٕ؟ أتھۍ چیٖزس پٮ۪ٹھ آو شیطانس حسد آدم علیہ الصلوۃ والسلامن اور بے دخل کوٚر پروردگارن لعنت ژھٕننس نٲلۍ۔ خٲلی ٲسٕس اکھ غلطی، حسد آوُس آدم علیہ الصلوۃ والسلامن۔ گۄڈٕنِچ غلطی ٲس یہِ، انہ اول ذنب عصی اللہ بہ۔ گۄڈٕنِچ غلطی ٲس ییٚمہِ ذٔریعہٕ زن پروردگار سٕنٛز نافرمٲنی آیہِ کرنہٕ، سُہ گوٚو حسد۔ لہذا پزِ مسلمانس خاص امہِ چیٖزُک خیال تھاوُن، ییٚمِس اندر ایمان آسہِ، یُس مسلمان آسہِ پننِس پانس ونان، یُس ایمان وول آسہِ، تٔمِس گژھِ نہٕ پننِس مسلمان بٲے سُنٛد حسد یُن کینٛہہ، بلکہِ گوٚژھ سُہ پننِس مسلمان بٲے سٕنٛدِ ترقی پٮ۪ٹھ خۄش گژھُن۔ یہِ گوٚژھ خۄش گژھُن، ییٚلہِ پروردگار کٲنٛسہِ مسلمان بٲیِس نعمت سوزِ، ییٚلہِ پروردگار کٲنٛسہِ مسلمان بٲیِس مال و دولت کرِ عطا، بیٛاکھ مسلمان بوے گوٚژھ خۄش گژھُن۔ یہِ گوٚژھ دَپُن، "میون بوے گوٚو آباد، کُنہِ ساتہٕ کرِ مےٚ تہِ مدد۔" أمِس گوٚژھ نہٕ حسد یُن کینٛہہ، یہِ گوٚژھ نہٕ حسدٕکۍ نارٕ دَزُن کینٛہہ۔ وٕنکٮ۪ن چھِ سٲنِس معاشرس منٛز یہِ بٔڑ بار غلطی اکھ، بٔڑ بار کسر اکھ چھِ أسۍ مُسلمانن۔ اَسہِ کیازِ چھُنہٕ اتحاد تہٕ اتفاق پانہٕ ؤنۍ؟ أسۍ کیازِ گٔے ذلیل تہٕ خوار پوٗرٕ دُنیاہس اندر؟ کیازِ کہِ اَسہِ چھُ حسد أکِس اکھ سُنٛد۔ خاص طور پر مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، مُسلمان یِم زن چھِ، مومن یِم زن چھِ، یِم چھِ پانہٕ ؤنۍ بارٕنۍ۔ سۄ گٔیے دوٗر کی بات۔ پننٮ۪ن ہُنٛد چھُ اَسہِ وٕنکٮ۪ن حسد یِوان۔ ہمسایس چھُ ہمسایہِ سُنٛد حسد یِوان، رشتہٕ دارس چھُ رشتہٕ دار سُنٛد حسد یِوان، بٲیِس چھُ بٲے سُنٛد حسد یِوان، دوستس چھُ دوستہٕ سُنٛد حسد یِوان۔ أمِس کیازِ کوٚر پروردگارن مال عطا؟ أمِس کیازِ کٔر پروردگارن دولت عطا؟ أمِس کیازِ دِژ پروردگارن عزت تہٕ وقار؟ کیازِ دیُت أمِس پروردگارن علم؟ أسۍ چھِ پانے فٲصلہٕ کران۔ ہے، یہِ نے اوسُے اتھ قٲبِل۔ شیطانن تہِ کوٚر پانے فٲصلہٕ۔ أمۍ دوٚپ پروردگارس کہِ آدم چھُ کمزور، بہٕ چھُس طاقتور، أسۍ تہِ چھِ برابری کران، مگر شیطان چھُنہٕ اَسہِ ناو کینٛہہ، اَسہِ چھُ ناو پیوٚمُت أسۍ چھِ مُسلمان۔ مگر برابر چھِ أسۍ تی کران، یہِ شیطانن کوٚر۔ أمِس تہِ آو حسد آدم علیہ الصلوۃ والسلام سُنٛد۔ أمۍ تہِ دوٚپ، دوٚپُن، یہِ چھُ میٚژِ ہُنٛد بنیومُت، بہٕ چھُس نارُک بنیومُت، یہِ چھُ کمزور، بہٕ چھُس طاقتور، أسۍ تہِ چھِ وٕنکٮ۪ن برابری کران۔ أسۍ تہِ چھِ دپان سون ہمسایہِ گژھِ کمزور روزُن، أسۍ تہِ چھِ دپان سون رشتہٕ دار گژھِ کمزور تہٕ محتاج روزُن، أسۍ تہِ چھِ دپان سون دوست گژھِ کمزور روزُن، سون مُسلمان بوے گژھِ کمزور روزُن، اَسے ہوت گژھِ دولت میلٕنۍ، أسی ہوت گژھِ دولت کرٕنۍ جمع، یِم گژھن سٲری اَسے محتاج روزٕنۍ۔ یِم گژھن سٲنۍسٕے دربارس منٛز یِنۍ اتھٕ پھٲلاونہِ۔ یہِ چھُ اَسہِ وٕنکٮ۪ن حسد۔ اور امی حسدن کٔرۍ أسۍ تباہ تہٕ برباد۔ امی حسدن کٔرۍ أسۍ ذلیل و خوار پوٗرٕ دُنیاہس اندر۔ پوٗرٕ مُسلمان گٔے ذلیل و خوار امی حسدٕ کہِ وجہ سۭتۍ۔ اور محمد عربی صلی اللہ علیہ وسلمو ییٚمہِ ساتہٕ بیان فرموو کہِ یہِ حسد چھُ نیکین کھٮ۪وان، وۄنۍ کیٛاہ فٲیدٕ یی مُسلمانس؟ کٔرتن خبر کۭژاہ نیکی، مسجد منٛزے مت نیٖرتن، اگرے پننِس مُسلمان بٲے سُنٛد حسد اوسُس، یِمن نیکین چھُس نہٕ کٕہٕنۍ وقار، کٕہٕنۍ عزت تہٕ وقار چھُس نہٕ یِمن نیکین، خبر کۭژاہ نیکی آسن کٔرمٕژ۔ مگر اگرے مُسلمان بٲے سُنٛد حسد آوُس، یِم نیکی گٔے تباہ تہٕ برباد۔ اور پروردگار چھُ بیان کران کہِ أکِس مومنہٕ سٕنٛدۍ تعلقات کِتھ پٲٹھۍ گژھن بیٚیِس مومنس سۭتۍ آسٕنۍ، أکِس مُسلمان سٕنٛدۍ تعلقات کِتھ پٲٹھۍ گژھن بیٚیِس مُسلمانس سۭتۍ آسٕنۍ۔ پروردگار بیان کران سورۃ التوبہس اندر، آیت نمبر 71 اندر، والمؤمنون والمؤمنات، مومن مرد، مومن خواتین، بعضهم اولیاء بعض، یِم چھِ أکِس اکھ سٕنٛدۍ اولیاء۔ مومن چھِ أکِس اکھ سٕنٛدۍ اولیاء، أکِس اکھ سٕنٛدۍ مددگار، أکِس اکھ سٕنٛدۍ معاونت کرن وٲلۍ، أکِس اکھ تعاوُن کرن وٲلۍ، أکِس اکھ سٕنٛدۍ دوست، أکِس اکھ سۭتۍ محبت کرن وٲلۍ، أکِس اکھ سٕنٛز شفقت تھاون وٲلۍ۔ أکِس اکھ سٕنٛز اُلفت تھاوَن وٲلۍ چھِ مومن مرد تہٕ مومن خواتین۔ یأمرون بالمعروف وینہون عن المنکر۔ اور یِہوٚے محبتُک تقاضہٕ چھُ۔ أتھۍ محبت کِس بُنیادس پٮ۪ٹھ چھِ مُسلمان پننٮ۪ن مُسلمان باین بُرٲیو نِش پتھ رٹان اور نیکین ہُنٛد حُکم دِوان۔ اگر نہٕ یہِ محبتُک تقاضہٕ آسہِ ہا، تیٚلہِ آسہٕ ہا نہٕ بہٕ تۄہہِ برونٛٹھ کنہِ ییٚتھٮ۪ن واز پران کینٛہہ، اور تُہۍ ٲسِو نہٕ میٲنۍ کتھ بوزان تیٚلہِ کینٛہہ۔ اگر نہٕ محبتُک تقاضہٕ آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ عالمِ دیٖن تۄہہِ برونٛٹھ کنہِ پنُن واز فرماوان، پنُن تبلیغ فرماوان۔ تیٚلہِ آسہِ ہا نہٕ اکھ مُسلمان بیٚیِس مُسلمانس نصیحت کران۔ تیٚلہِ آسہِ ہا نہٕ اکھ مُسلمان بیٚیِس مُسلمانس نیکین ہُنٛد حُکم دِوان۔ تیٚلہِ آسہِ ہا نہٕ اکھ مُسلمان بیٚیِس مُسلمانس بُرٲیو نِش دوٗر رٹان، اگر نہٕ محبت آسہِ ہا۔ یہِ چھُ محبتُک تقاضہٕ، یأمرون بالمعروف وینہون عن المنکر۔ اور أتھۍ محبت کِس بُنیادس پٮ۪ٹھ چھِ مُسلمان پننٮ۪ن مُسلمان باین نیکین ہُنٛد حُکم دِوان اور بُرٲیو نِش دوٗر رٹان۔ ویقیمون الصلاة ویؤتون الزکاة۔ اور بیٚیہِ کیٛاہ چھِ یِم کران؟ یِم چھِ نٮ۪ماز کران ادا۔ اور نٮ۪ماز چھِ یِم مومن ادا کران، نٮ۪ماز چھِ یِم مُسلمان ادا کران۔ ییٚمہِ ساتہٕ أسۍ اجتمٲعی طور پر نٮ۪ماز ادا چھِ کران، صفن اندر دٲخل چھِ گژھان، کُنہِ تہِ مذہبس اندر وٕچھِو نہٕ تُہۍ یہِ کہِ ہر کُنہِ ذٲژ ہُنٛد شخص، کمزور شخص تہِ، طاقتور شخص تہِ، غریٖب تہِ، أمیٖر تہِ، لاچار تہِ، فقیٖر تہِ، ہر کانٛہہ چھُ أکسٕے صفس اندر جمع گژھان۔ کُنے مذہبس اندر وٕچھِو نہٕ تُہۍ یہِ، ہر کُنہِ مذہبس اندر چھِ نسل پرستی۔ سُہ گوٚو وٲحد دیٖنِ اسلامٕے ہوت، یتھ منٛز نہٕ نسل پرستی چھِ کینٛہہ۔ یتھ منٛز زن کرٛہنہِ ژمہِ ہُنٛد تہِ أتھٕے آسہِ، سفید ژمہِ ہُنٛد تہِ آسہِ أتھٕے، کمزور تہِ آسہِ أتھٕے، نوتوان تہِ آسہِ أتھٕے، طاقتور تہِ آسہِ أتھٕے، جوان تہِ آسہِ أتھٕے، بُزرگ تہِ آسہِ أتھٕے، ہر کُنہِ قٕسمٕکۍ لُکھ آسن أکسٕے صفس اندر جمع۔ اَمے چھُ اہلِ حدیثن ہُنٛد موقف یہِ کہِ ییٚمہِ ساتہٕ صف ٲسِو کران، کھور تہٕ کھور ٲسۍزیو رلاوان، پھیٚکۍ تہٕ پھیٚکۍ ٲسۍزیو رلاوان، کیازکہِ اگر نفرت آسہِ پانہٕ ؤنۍ، اگرے اختلاف آسہِ پانہٕ ؤنۍ، ییٚمہِ ساتہٕ یِم مُسلمان بٲے پانہٕ ؤنۍ کھور تہٕ کھور رلاین، پھیٚکۍ تہٕ پھیٚکۍ رلاین، یہِ نفرت گژھِ ختم، محبت گژھِ یِمن پٲدٕ أکِس اکھ سُنٛد۔ ویقیمون الصلاة ویؤتون الزکاة، اور نٮ۪ماز چھِ یِم ادا کران یِم مومن۔ نٮ۪ماز چھِ یِم مُسلمان ادا کران۔ بیٚیہِ کیٛاہ چھِ کران؟ ییٚمِس پروردگارن مال آسہِ سوٗزمُت، ییٚمِس پروردگارن مال و دولت آسہِ سوٗزمُت، یہِ چھُ اَمہِ منٛز زکوٰۃ تُلان۔ کَمہِ خٲطرٕ چھِ یہِ زکوٰۃ تُلان؟ کُنہِ جایہِ ما آسٮ۪م کانٛہہ مُسلمان بوے، یہِ ما آسہِ کمزور، أمِس ما آسہِ ضروٗرت، اور یِم ضروٗرت کرٕ بہٕ اَمے سۭتۍ پوٗرٕ۔ پننِس مالس چھُ یہِ زکوٰۃ تُلان اور یہِ زکوٰۃ چھُ یہِ ادا کران، کیازکہِ مُسلمان بوے گوٚژھ نہٕ مجبوٗر روزُن کینٛہہ، مُسلمان بوے گوٚژھ نہٕ کمزور روزُن کینٛہہ، تاکہِ أمِس مُسلمان بٲے سٕنٛز ضروٗرت تہِ گژھن پوٗرٕ گژھٕنۍ۔ تُلان چھِ أسۍ وٕنکٮ۪ن پننِس مالس زکوٰۃ، سونٛچان چھِ أسۍ وٕنکٮ۪ن پننٮ۪ن غریٖب باین ہُنٛد، کٕہٕنۍ چھُنہٕ وٕنکٮ۪ن سونٛچان۔ اگر أسۍ زکوٰۃ آسہو برابر ادا کران، تیٚلہِ آسہِ ہا نہٕ کُنہِ جایہِ مُسلمان غریٖب، تیٚلہِ آسن نہٕ سٲنۍ ہمساے کمزور کینٛہہ، تیٚلہِ آسن نہٕ سٲنۍ رشتہٕ دار کمزور کینٛہہ، تیٚلہِ آسن نہٕ سٲنۍ یار دوست کمزور کینٛہہ، اگر أسۍ زکوٰۃ آسہو ادا کران۔ اور یہِ زکوٰۃ واتہِ ہے یِمن تام، یِہنٛز ضروٗرت گژھِ ہن اَمے سۭتۍ پوٗرٕ۔ ویطیعون اللہ ورسولہ، اور بیٚیہِ کیٛاہ چھُ محبتُک تقاضہٕ؟ یِم زن یِم مومن چھِ، یِم چھِ پروردگار سٕنٛز اطاعت کران، محمد عربی صلی اللہ علیہ وسلمن ہٕنٛز اطاعت کران۔ اولئک سیرحمہم اللہ، اور پروردگار چھُ یِمنٕے لُکن پٮ۪ٹھ رحم کران۔ کٕمن لُکن پٮ۪ٹھ چھُ پروردگار رحم کران؟ یِم أکِس اکھ سۭتۍ محبت کرن، پننٮ۪ن مُسلمان باین سۭتۍ کرن محبت، شفقت آسٮ۪کھ پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ، پننٮ۪ن مُسلمان باین سۭتۍ آسن نٮ۪ماز ادا کران، زکوٰۃ آسن پننٮ۪ن مُسلمان باین ہٕنٛدِ خٲطرٕ ادا کران، پننٮ۪ن مُسلمان باین آسن نیکی ہُنٛد حُکم دِوان، بُرٲیو نِش آسنکھ پتھ رٹان، یِہنٛدے خٲطرٕ آسہِ پروردگار رحم کرن وول۔ ان اللہ عزیز حکیم، اور پروردگار چھُ غٲلب اور پروردگار چھُ حکمت وول۔ بیان کرن کائناتُک امام محمد عربی صلی اللہ تعالیٰ علیہ وسلم اکھ مثال دِوان مومنن ہٕنٛز۔ مومن تہٕ مومن کِتھ پٲٹھۍ گژھن پانہٕ ؤنۍ آسٕنۍ، یِہِنٛدۍ تعلقات کِتھ پٲٹھۍ گژھن أکِس اکھ سٕنٛدۍ آسٕنۍ۔ مثل المؤمنین فی توادہم وتراحمہم وتعاطفہم مثل الجسد الواحد اذا اشتکى منه عضو تداعى له سائر الجسد بالسهر والحمى۔ بخاری شریفس اندر حدیث نمبر 6010، مسلم شریفس اندر حدیث نمبر 2576، محمد عربی صلی اللہ علیہ وسلم بیان کران، مثل المؤمنین فی توادہم وتراحمہم، مومنن ہٕنٛز مثال کیٛاہ چھِ؟ یِم چھِ أکِس اکھ سۭتۍ محبت کران، یِم چھِ أکِس اکھ پٮ۪ٹھ احسان کران، أکِس اکھ پٮ۪ٹھ رحم کران۔ مثل الجسد الواحد، اور یِہٕنٛز مثال چھِ اَکہِ جسمٕچ۔ یِتھ پٲٹھۍ اکھ جسم چھُ آسان، اذا اشتکى منه عضو تداعى له سائر الجسد بالسهر والحمى، یِتھ پٲٹھۍ زن جسمہٕ کِس أکِس تانس، أکِس عضوس، أکِس حصس تکلیف چھُ واتان، پوٗرٕ جسمس چھِ دگ وۄتھان۔ ییٚلہِ کٲنٛسہِ مُسلمانس، ییٚلہِ کٲنٛسہِ اِنسانَس کوٚنٛڈ چھُ اَژان، وٲنٛجہِ چھِ دَگ وۄتھان۔ ییٚلہِ نَرِ چھُ واتان تکلیٖف، زنٛگہِ چھُ واتان تکلیٖف، بیٚیہِ کُنہِ تانَس چھُ تکلیٖف واتان، پوٗرٕ جسمَس چھِ وۄتھان دَگ۔ محمد عربی صلی اللہ علیہ وسلم بیان کران، مومِن گژھن یِتھَے پٲٹھۍ آسٕنۍ۔ اگرے أکِس مُسلمانَس تکلیٖف آسہِ، بیٚیِس مُسلمانَس گژھِ یہِ تکلیٖف محسوٗس گژھُن۔ اگرے أکِس مُسلمانَس کُنہِ قٕسمٕچ پریشٲنی آسہِ، بیٚیِس مُسلمان بٲیِس گژھِ یہِ پریشٲنی محسوٗس گژھٕنۍ۔ یِہوٚے مثال فرماوان محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ یِتھ پٲٹھۍ جسمہٕ کِس أکِس حصس تکلیٖف چھُ واتان، پوٗرٕ جسمس چھُ بُخار کھسان۔ یِتھ پٲٹھۍ کوٚنٛڈ چھُ اَژان أکِس اِنسانس، وٲنٛجہِ چھس وۄتھان دگ، زنٛگہِ یِیَس زخم، اللہ تعالیٰ بچٲیِن، نرِ یِیَس زخم، پوٗرٕ جسمس چھس دگ وۄتھان۔ یِہوٚے مثال چھِ مومِنن ہٕنٛز۔ ییٚمہِ ساتہٕ أکِس مُسلمانس تکلیٖف واتہِ، باقٕے یِم تہِ مُسلمان آسن، یِمن گژھِ اَمہِ تکلیٖفُک احساس گژھُن۔ مےٚ ووٚن گۄڈٕنیتھٕے، یِم زن مُسلمان چھِ، مومِن چھِ، یِم چھِ پانہٕ ؤنۍ بارٕنۍ۔ اگرے دُنیہکِس کُنہِ تہِ کوٗنس پٮ۪ٹھ کٲنٛسہِ مُسلمانس تکلیٖف واتہِ، ییٚتھٮ۪ن گژھِ اَسہِ مُسلمانن دگ وۄتھٕنۍ اَمِچ۔ اَسہِ گژھِ محسوٗس یہِ گژھُن، مگر یہِ گٔے دوٗر کی بات۔ مےٚ ووٚن گۄڈٕنیتھٕے، وٕنکٮ۪ن چھُنہٕ اَسہِ پننٮ۪ن ہمساین ہُنٛد خۄش یِوان، پننٮ۪ن رشتہٕ دارن ہُنٛد خۄش یِوان، پننٮ۪ن دوستن ہُنٛد خۄش یِوان۔ اور پتہٕ کیٛاہ باسہِ اَسہِ، ییٚلہِ کانٛہہ اَسہِ ہمساے تکلیٖفس اندر آسہِ، یا رشتہٕ دار تکلیٖفس اندر آسہِ، یار دوست تکلیٖفس اندر آسہِ، اَسہِ کتہِ وۄتھِ تیٚلہِ دگ یِہٕنٛز؟ اَسہِ کتہِ کرو تیٚلہِ یہِ تکلیٖف محسوٗس؟ اَسہِ چھُنہ حسدن نار وولمُت؟ حسدٕکۍ نارٕ چھِنہ أسۍ دزان؟ اَسہِ ما چھُ خۄش یِوان کہِ مُسلمان بوے گوٚژھ آباد گژھُن؟ اَسہِ ما چھُ خۄش یِوان مُسلمان بوے گوٚژھ ترقی کرُن؟ یہِ چھُنہٕ اَسہِ خۄش یِوان کینٛہہ۔ پتہٕ کتہِ باسہِ اَسہِ أمۍ سُنٛد تکلیٖف؟ پتہٕ کتہِ کرو أسۍ أمِس مُسلمان بٲے سُنٛد تکلیٖف محسوٗس؟ اور بیٚیہِ جایہِ پروردگار بیان کران سورۃ آل عمرانس اندر، آیت نمبر 103، "واعتصموا بحبل اللہ جمیعا"۔ پروردگار بیان کران، یۄس زن پروردگار سٕنٛز رز چھِ، اتھ کٔرِو مضبوٗطی سان تھپھ۔ یہِ پروردگار سٕنٛز رز کیٛاہ چھِ؟ حجۃ الوداعس اندر محمد عربی صلی اللہ علیہ وسلم بیان کران کہِ محمد عربی صلی اللہ علیہ وسلمو ترٲوٕ زٕ چیٖز پتھ کُن۔ یِم زٕ چیٖز رٔٹۍزیو مضبوٗطی سان۔ ییٚمۍ یِم زٕ چیٖز مضبوٗطی سان رٔٹۍ، سُہ گژھِ نہٕ دُنیاہس اندر تہِ کامیاب تہٕ کامران، آخرتس اندر تہِ کامیاب تہٕ کامران۔ سُے شخص لبہِ وۄنۍ ہدایت۔ سوال آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تِم زٕ چیٖز کۄم حض چھِ؟ محمد عربی صلی اللہ علیہ وسلمو کوٚر بیان، کتاب اللہ و سنت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ سُنٛد کلام، قرآن مجید، محمد عربی صلی اللہ علیہ وسلمن ہٕنٛز سنت مبارکہ۔ ییٚمۍ مُسلمانن یِمن دۄن چیٖزن تھپھ کٔر، سُے لبہِ ہدایت۔ ییٚمۍ یِم زٕ چیٖز پتھ کُن ترٛٲوۍ، سُہ گوٚو گُمراہ، سُہ گژھِ گُمرٲہی اندر مُبتلا۔ اکھ واقعہ چھُ مےٚ اتھٮ۪ن یاد پٮ۪وان، اہم واقعہ، زن یہِ قرآن مجیدس متعلق محمد عربی صلی اللہ علیہ وسلم بیان کران۔ یُس شخص قرآن مجیدس مضبوٗطی سان تھپھ کرِ، سُہ گژھِ نہٕ گُمراہ کینٛہہ، سُہ لبہِ ہدایت، سُہ گژھِ دُنیاہس اندر تہِ کامیاب اور آخرتس اندر تہِ کامیاب۔ اکھ واقعہ چھُ مےٚ یاد پٮ۪وان، ییٚلہِ روزِ محشرس اندر ہر کانٛہہ آسہِ نفسی نفسی کران، نفسی نفسی ہُنٛد آلو آسہِ، اور خٲلی آسن محمد عربی صلی اللہ علیہ وسلم بیان کران، عرض آسن پروردگارس کران، یا ربا میٲنۍ اُمت، یا ربا میٲنۍ اُمت، یا ربا میٲنۍ اُمت۔ تُہۍ وٕچھِو محمد عربی صلی اللہ علیہ وسلمن کوٗتاہ محبت چھُ سون۔ اگرے أسۍ پوٗرٕ دُنیا، پوٗرٕ زندگی اندر عبادت کرو، پوٗرٕ زندگی اندر سُنتن پٮ۪ٹھ پکو، تیٚلہِ تہِ ہٮ۪کو نہٕ أسۍ أکِس ذرس برابر تہِ محمد عربی صلی اللہ علیہ وسلمن ہُنٛد احسان نکھٕ وٲلِتھ۔ اور محمد عربی صلی اللہ علیہ وسلم بچایہِ اَسہِ روزِ محشرس اندر تہِ، مُسلمانن ہٕنٛدِ خٲطرٕ کرِ سُہ سفٲرِش، مگر وٲحد اکھ شخص، اکھ شخص آسہِ سُہ، ییٚمِس مُتعلق پانہٕ شکایت کرِ محمد عربی صلی اللہ علیہ وسلم پروردگار سٕنٛدِس دربارس اندر۔ اور تُہۍ وٕچھِو، ییٚمِس مُتعلق شکایت کرِ پانہٕ محمد عربی صلی اللہ علیہ وسلم، تٔمِس کیٛاہ وُترایہِ پروردگار؟ تٔمۍ سٕنٛدِ خٲطرٕ کۄم کۄم عذاب آسن، ییٚمہِ سٕنٛدِ خٲطرٕ پانہٕ کرِ شکایت محمد عربی صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ أکِس شخصس مُتعلق، خٲلی کرِ أکِس شخصس مُتعلق شکایت محمد عربی صلی اللہ علیہ وسلم۔ شکایت کرِ، پروردگارا، یہِ چھُے میون سُہ اُمتی، یِم چھِ میٲنۍ تِم مُسلمان، تِم اُمتی، یِمو زن یتھ دُنیاہس اندر قرآنِ حکیم اوسُے مٔشرومُت۔ یِمن مُتعلق کرِ شکایت پروردگارس محمد عربی صلی اللہ علیہ وسلم۔ شرٲبِس مُتعلق کرِ نہٕ شکایت کینٛہہ، یُس بٔڑ بار گۄناہ آسہِ کران، تٔمِس مُتعلق کرِ نہٕ شکایت کینٛہہ۔ یُس لُکن ہُنٛد حق آسہِ کھٮ۪وان، تٔمِس مُتعلق گژھِ نہٕ شکایت کینٛہہ، بلکہِ أکِس شخصس مُتعلق گژھِ شکایت۔ پروردگارا، یہِ چھُے سُہ شخص، یہِ چھُے میون سُہ اُمتی، ییٚمۍ یتھ دُنیاہس اندر قرآنِ حکیم اوسُے مٔشرومُت، قرآنِ حکیم اوسُن پتھ کُن ترٛوومُت، طاقس منٛز اوسُن تھوٚومُت سجٲیِتھ، مخملٕچ گِلاف ٲسنس پٮ۪ٹھٕ ؤجمٕژ، پران اوس نہٕ کینٛہہ، پرنہٕ پتہٕ اوس نہٕ اتھ پٮ۪ٹھ عمل کران کینٛہہ۔ أمِس شخصس مُتعلق کرِ پانہٕ شکایت محمد عربی صلی اللہ علیہ وسلم۔ اور ییٚمِس شخصس متعلق شکایت پانہٕ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ سوٗنٛچِو پانے تٔمۍ سُنٛد حال کیٛاہ آسہِ روزِ محشرس اندر، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ سُفٲرِش کرن وول آسہِ، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ بچاون وول آسہِ، ییٚمہِ ساتہٕ اکوے چیٖز آسہِ، اکوے وتھ آسہِ، سۄ وتھ آسہِ محمد عربی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ ہر کٲنٛسہِ انبیاء کرام علیہ الصلوۃ والسلامن نِش انسان گژھِ، مسلمان گژھِ، اسہِ بچٲیِو آدم علیہ الصلوۃ والسلامن نِش تہِ، عیسیٰ علیہ الصلوۃ والسلامن نِش تہِ، موسیٰ علیہ الصلوۃ والسلامن نِش، ہر کٲنٛسہِ نِش گژھن اسہِ بچٲیِو، کٕہٕنۍ بچایہِ نہٕ۔ خٲلی ہیٚکہِ بچٲیِتھ، خٲلی ہیٚکہِ سُفٲرِش کٔرِتھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور وۄنۍ ییٚمِس شخصس خلاف پانے محمد عربی صلی اللہ علیہ وسلم شکایت کرِ، تٔمۍ سُنٛد حال کیٛاہ آسہِ روزِ محشرس اندر؟ تٔمِس کیٛاہ گُزرِ روزِ محشرس اندر؟ کُس عذاب پیٚیہِ تٔمِس روزِ محشرس اندر تُلُن؟ ییٚتھۍ مُتعلق پروردگارن بیان کوٚر، "واعتصموا بحبل اللہ جمیعا"۔ پروردگار سٕنٛز رز یۄس زن چھِ، اتھ کٔرِو مضبوٗطی سان تھپھ۔ "ولا تفرقوا"، اور فرقہٕ پرستی اندر مہٕ گٔژھِو مبتلا کینٛہہ۔ حالانکہ أسۍ چھِ أڑۍ اہل حدیث، أڑۍ چھِ حنفی، أڑۍ چھِ دیوبند، أڑۍ چھِ جماعت اسلامی، أڑۍ چھِ بیٚیہِ کُنہِ مکتبہ فکرس سۭتۍ تعلق تھاون وٲلۍ، مگر امہِ برونٛٹھ چھِ أسۍ مسلمان۔ سون قرآن چھُ اکھ، سون پروردگار چھُ اکھ، سون نبی چھُ اکھ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ سون دیٖن چھُ اکھ، نماز ہِشی، روزٕ ہِشے، حج ہیوٗے، ہر کانٛہہ چیٖز چھُ اَسہِ ہیوٗے۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ چھِ أسۍ مُسلمان، اَمہِ پتہٕ چھِ پتہٕ أسۍ الگ الگ مکتبہ فکرن سۭتۍ تعلق تھاوان وٲلۍ۔ مگر گۄڈٕنٮ۪تھ گژھِ یاد تھاوُن کہِ گۄڈٕنٮ۪تھ چھِ أسۍ مُسلمان۔ ہر کانٛہہ مکتبہ فکر چھُ پننہِ پننہِ جایہِ ٹھیٖک، مگر شرط چھُ یی کہِ پروردگار گژھِ رٲضۍ آسُن، محمد عربی صلی اللہ علیہ وسلم گژھِ رٲضۍ آسُن۔ ورنہ چھِنہٕ أسۍ وٕنکٮ۪ن تتھ سٹیجس پٮ۪ٹھ کینٛہہ کہِ أسۍ کرو پانہٕ ؤنۍ اختلاف، أسۍ کرو جنگ پانہٕ ؤنۍ۔ تۄہہِ آسہِ وٕچھمُت مولانا مشتاق احمد ویری، پروردگار دِنکھ زیادٕ زیادٕ صحت تہٕ عزت، پروردگار پوشنٲیِن تِہُنٛد سایہِ اَسہِ پٮ۪ٹھ۔ تمام علماء کرام گٔے تِمن ملاقاتس، ہر کُنہِ مکتبہ فکرٕکۍ علماء کرام وٲتۍ ملاقاتس تور۔ مگر أسۍ کیٛاہ چھِ پٔتۍ کِنۍ کران؟ أسۍ چھِ أکِس اکھ سۭتۍ لڑٲے کران، أسۍ چھِ أکِس اکھ سۭتۍ نفرت تھاوان۔ اہل حدیث چھِ دپان حنفیس پٔتۍ کِنۍ یی نہٕ نٮ۪مازٕے، حنفی چھِ دپان اہل حدیثس پٔتۍ کِنۍ یی نہٕ نٮ۪مازٕے۔ بیٚیہِ سایڈٕ چھُ بیٛاکھ مکتبہ فکرُک وۄتھان، یہِ چھُ دپان یِمن پٔتۍ کِنۍ یی نہٕ نٮ۪مازٕے۔ أسۍ چھِ پانے فتویٰ لگاوان کہِ اہل حدیث گٔے، اللہ تعالیٰ بچٲیِن، کٲفِر، حنفی گٔے کٲفِر، فلٲنۍ گوٚو کٲفِر، پانے چھِ أسۍ یِم زن فتویٰ لگاوان۔ مگر تُہۍ وٕچھِو کہِ تمام علماء کرام گٔے مولانا مشتاق احمد ویریس ملاقات کرنہِ یا مولانا عبدالرشید داؤدی صٲبس ملاقات کرنہِ۔ ثبوت دِتُکھ کہِ یہِ اُمت چھِ اَکٲے، مُسلمان چھِ اَکٲے، مُسلمان چھِ یکجا، مُسلمانن اندر چھِ یوٗنِٹی تہٕ کاپریشن، مُسلمانن اندر چھُ اتحاد تہٕ اتفاق۔ اَمیُک ثبوت دیُت تمام مُسلمانو، تمام علماء کرامو۔ مگر یِم زن أسۍ چھِ لۄکٕٹۍ مۄکٕٹۍ مُسلمان، أسۍ چھِ کران پانہٕ ؤنۍ لڑٲے، أسۍ چھِ پانہٕ ؤنۍ أکِس اکھ سٕنٛز نفرت کران، أسۍ چھِ اختلاف، اختلاف چھُ پننہِ جایہِ، مگر أکِس اکھ سۭتۍ چھےٚ نفرت کرٕنۍ کینٛہہ۔ أکِس اکھ سٕنٛدِ خٲطرٕ چھِ دِلس اندر محبت تھاوُن۔ یُس زن حسد تہٕ بغض چھُ، یہِ چھُ کرُن ختم۔ کیازِ کہِ مےٚ ووٚن گۄڈٕنیتھٕے، حسد تہٕ بغض یُس زن چھُ، خاص طور پر حسد، ییٚمہِ ساتہٕ حسد چھِ أسۍ بیٚیہِ سُنٛد کران، یِم تہِ نیکی اَسہِ کَرِمَژٕ آسن، یِم چھِ پروردگار تباہ تہٕ برباد کران۔ اللہ تعالیٰ بچٲیِن اَسہِ۔ یپٲرۍ ووت نمازِ ہُنٛد ٹایم، لہذا کرو ییٚتھی اختتام۔ پروردگارس کُن کرو دعا، یا اللہ حق وننُک دِ توفیق، یا اللہ حقس پٮ۪ٹھ دِ عمل کرنُک توفیق، یا اللہ ییٚلہِ نِکھ تیٚلہِ نِکھ با ایمان، یا اللہ سکرات الموت کٔرۍ زِ سہل تہٕ آسان، یا اللہ قبرِ ہٕنٛز منزل کٔرۍ زِ سہل تہٕ آسان، یا اللہ آخرتٕچ ہر کانٛہہ منزل کٔرۍ زِ سہل تہٕ آسان، یا اللہ اُمت کٮ۪ن تمام بیمارن سوز شفا، یا اللہ لا علاج بیمارن سوز شفا، یا اللہ یِم ہسپتالن اندر بیمار تِمن تہِ سوز شفا، یا اللہ یِم گرن اندر بیمار تِمن تہِ سوز شفا، یا اللہ اُمت کٮ۪ن تمام ارواحن کر مغفرت۔